ہیلو ڈِیَر سٹوٗڈنٛٹس، یِتھ کٔنۍ تۄہہِ پتہ چھِ کہِ پٔتمِس لیکچرس منٛز پریاو اَسہِ ریڈاکس ریئیکشن کِتھ کٔنۍ چھِ یِوان بیلنس کرنہٕ۔ اور اِنفیکٹ مےٚ وَنیٛامو تۄہہِ زٕ میتھڈ چھِ استعمال یِوان کرنہٕ۔ أکِس چھُ ناو، that is called ion electron method، اَتھ چھُ بیٛاکھ ناو تہِ، it is also called half equation method۔ اور بیٛاکھ میتھڈ وَنیٛاو مےٚ، that is called oxidation number method۔ چوٗنٛکہِ آکسیڈیشن نمبر میتھڈ پوٚر نہٕ اَسہِ وٕنہِ کینٛہہ، اَسہِ پریاو پٔتمِس لیکچرس منٛز یہِ ایان الیکٹران میتھڈ کیٛاہ چھِ تہٕ کِتھ کٔنۍ چھِ یِوان استعمال کرنہٕ ڈِفرنٹ ریڈاکس ریئیکشنز بیلنس کرنہٕ خٲطرٕ۔ اور اگر تۄہہِ یہِ تہِ آسہِ یاد، اَسہِ کرے یِم تِم ایگزامپل اَسہِ تَتہِ ڈِسکس کرے، تَتھ منٛز کرے اَسہِ دۄیہِ قٕسمٕچ ایگزامپل تَتہِ ڈِسکس۔ اکھ ایگزامپل نِیے اَسہِ سُہ یَتھ منٛز اَسہِ ایسِڈِک میٖڈیَم کنسِڈر کریو، بیٛاکھ ایگزامپل نِیے اَسہِ سُہ یَتھ منٛز نہٕ ایانِک میٖڈیَم، یُس نہٕ ایانِک میٖڈیَمَس منٛز اوس گژھان کِہیٖنۍ، یا یِتھ کٔنۍ وَنو أسۍ، سُہ اوس نہٕ ایانِک ریئیکشن کِہیٖنۍ۔ تہٕ آز کرو أسۍ بیٛاکھ اکھ ایگزامپل ڈِسکس، یَتھ منٛز أسۍ ریئیکشن آسہِ، مگر یہِ آسہِ بیسِک میٖڈیَمَس منٛز گژھان۔ اور ییٚلہِ بیسِک میٖڈیَمَس منٛز آسہِ ریئیکشن گژھان، یہِ کِتھ کٔنۍ چھِ یِوان بیلنس کرنہٕ؟ اِنفیکٹ چھُ اَسہِ تَتھ منٛز ووٚنمُت، مگر آز کرو أسۍ یہِ اِکویشن بیلنس تَمے میتھڈٕ سۭتۍ، تاکہِ اَسہِ لَگہِ پَتہ بیسِک میٖڈیَمَس منٛز تہِ ریئیکشن کِتھ کٔنۍ چھِ یِوان بیلنس کرنہٕ۔ ایز یوٗجوَل، یِتھ کٔنۍ تۄہہِ پَتہ چھُ کُس کُس سٹیپ چھُ اَسہِ اِنوالو تَتہِ کَرُن، گۄڈٕنیتھ کُس سٹیپ چھُ، دوٚیِم کُس چھُ، تِمَے کَرو أسۍ ییٚتہِ تہِ فالو۔ تہٕ سٹارٹ کَرو تیٚلہِ أسۍ یِہوٚے ایان الیکٹران میتھڈ ذٔریعہٕ یہِ ریئیکشن بیلنس کرنٕچ۔ ناو، اگر تۄہہِ تھوڑا یاد آسہِ، سٹیپ فٔسٹ یُس تۄہہِ، اگر تۄہہِ آلریڈی نوٹ آسہِ تَمیُک بنومُت، تیٚلہِ آسہِ تۄہہِ پَتہ یُس سٹیپ فٔسٹ چھُ، یُس مےٚ ییٚتہِ ریئیکشن دِتھ چھِ، یہِ چھِ سٹیپ فٔسٹ۔ اور سٹیپ فٔسٹَس منٛز چھِ أسۍ گۄڈٕ لیکھان سُہ سکیلٹل اِکویشن، یُس اَسہِ سکیلٹل اِکویشن ہٲیِتھ چھِ۔ اور دوٚیِم چیٖز چھُ، اگر تۄہہِ تھوڑا یاد آسہِ، تٔتھی سٹیپَس منٛز چھِ أسۍ کران کٲم، أسۍ چھِ ہر کُنہِ ایلیمنٹس، یِم تہِ ییٚتہِ ایلیمنٹس اَسہِ اِنوالو چھِ گژھان، یِمَن چھِ أسۍ آکسیڈیشن سٹیٹ کڑان۔ تہٕ تَمہِ پَتہٕ چھِ أسۍ وٕچھان کَتھ کَتھ ایلیمنٹ کِس آکسیڈیشن سٹیٹَس منٛز چھِ آسان چینج گٔمٕژ۔ یہِ چھِ أسۍ گۄڈٕنِکِس سٹیپَس منٛز کران۔ ناو وٕچھتو تُہۍ ییٚتہِ تیٚلہِ، اگر بہٕ یَتھ کَڑٕ آکسیڈیشن سٹیٹ، اگر تۄہہِ تھوڑا یاد آسہِ، OH چھِ آسان -1 چارج، چوٗنٛکہِ ترٛےٚ چھِ یِم، تیٚلہِ آسہِ یَتھ آکسیڈیشن سٹیٹ +3۔ اور یاد تھٲیِو تیٚلہِ، کرٛومِیَمَس کیٛاہ چھُ آکسیڈیشن سٹیٹ آسان ییٚتہِ؟ +3۔ آکسیجنَس چھِ آسان آکسیڈیشن سٹیٹ -2، اور ہائیڈروجنَس اگر تۄہہِ یاد آسہِ، اَتھ چھِ آسان +1۔ یہِ ہیٚکہِ تۄہہِ پتہ لٔگِتھ اگر تُہۍ اَمہِ برٛونٛہِم لیکچر تہِ وٕچھِو، یَتھ منٛز أسۍ آکسیڈیشن نمبر کِتھ کٔنۍ چھِ یِوان کڑنہٕ، سُہ کٔرِو فالو تُہۍ۔ ناو گوٚو، یِمن ہٕنٛز آکسیڈیشن سٹیٹ لٔج اَسہِ پتہ، کرٛومِیَمَس چھِ +3، آکسیجنَس -2، ہائیڈروجنَس +1۔ ناو آیوڈیٖنَس وٕچھو، آیوڈیٖنَس یی ییٚتہِ آکسیڈیشن سٹیٹ، یہِ گوٚو 3 2 زا گوٚو 6، چوٗنٛکہِ آکسیجنَس چھِ آسان -2، تہٕ 6س والو یہِ اکھ، گوٚو +5 آسہِ ییٚتٮ۪تھ آکسیڈیشن سٹیٹ۔ اور آکسیجنس ایز یوٗجوَل -2 چھِ یَتھ آکسیڈیشن سٹیٹ، آیوڈیٖنَس چھِ ییٚتہِ آکسیڈیشن سٹیٹ -1۔ ناو کرٛومِیَمَس وٕچھتو بیٚیہِ، یہِ گوٚو 4 2 زا گوٚو 8، ٲٹھَن والو زٕ، گوٚو +6۔ تہٕ ایز یوٗجوَل آکسیجنس بیٚیہِ -2، یہِ چھِ اَتھ آکسیڈیشن سٹیٹ۔ یہِ ہیٚکِو تُہۍ پانہٕ تہِ کٔڑِتھ۔ ناو یُتھُے تُہۍ آکسیڈیشن سٹیٹ کٔڑِو، تۄہہِ گۄڈٕنِکِس سٹیپ چھُس بہٕ وَنان۔ دوٚیِم چیٖز اوس اَسہِ أتھۍ منٛز پٮ۪وان وٕچھُن، اَسہِ چھُ وٕچھُن کَتھ کَتھ ایلیمنٹ کِس آکسیڈیشن سٹیٹس منٛز چھِ آسان چینج گٔمٕژ۔ وٕچھ تو یَتَتھ، ییٚتہِ چھُ کرٛومِیَمَس +3، یَتھ تھاوٕ بہٕ نِشان یَتَتھ، اور ییٚتہِ تُہۍ اگر کرٛومِیَمَس وٕچھِو +6، گوٚو ییٚتہِ چھِ گٔمٕژ چینج۔ بیٚیہِ کَتھ منٛز چھِ گٔمٕژ چینج؟ آکسیجنَس منٛز چھِنہٕ گٔمٕژ کِہیٖنۍ، ہائیڈروجنَس، یِتھَے کٔنۍ آیوڈیٖنَس منٛز وٕچھو، آیوڈیٖنَس منٛز چھِ +5، ییٚتہِ تھاوٕ بہٕ ترٛےٚ لاینہٕ یَتھ، تہٕ ییٚتہِ چھِ آیوڈیٖنَس -1، گوٚو ییٚتہِ تہِ چھِ گٔمٕژ چینج۔ گوٚو یُتھُے مےٚ یہِ لٔج پَتہ کہِ کَتھ کَتھ ایلیمنٹَس منٛز چھِ آکسیڈیشن سٹیٹَس منٛز چینج گٔمٕژ، بہٕ ہٮ۪کہٕ یہِ ؤنِتھ کَتھ چھِ آکسیڈیشن گٔمٕژ تہٕ کَتھ چھِ رِڈکشن گٔمٕژ۔ ناو وٕچھ تو ییٚتٮ۪تھ، ییٚتہِ چھِ کرٛومِیَمَس ٲسمٕژ +3، مطلب گوٚو أمِس چھِ ترٛےٚ الیکٹران ٲسمٕتۍ ییٚتہِ لاس کٔرمٕتۍ، اور ییٚتہِ چھِ أمۍ کٔرمٕتۍ شےٚ الیکٹران لاس۔ گوٚو تَمیُک مطلب گوٚو یور گژھان گژھان چھِ أمۍ بیٚیہِ ترٛےٚ الیکٹران لاس کٔرمٕتۍ۔ گوٚو تیٚلہِ چھِ کرٛومِیَمَس گٔمٕژ ییٚتہِ آکسیڈیشن۔ گوٚو تیٚلہِ ہٮ۪کون أسۍ یہِ ریئیکشن کٔرِتھ ڈِوایڈ دۄن سٹیپن منٛز۔ تہٕ گۄڈٕنیُک سٹیپ گوٚو آکسیڈیشن ہاف، تہٕ دوٚیمِس منٛز وٕچھو أسۍ رِڈکشن ہاف۔ تیٚلہِ کَرٕ بہٕ سٹیپ سیکنڈ ییٚتہِ فالو۔ اگر تُہۍ نظر تہِ دِیِو، یِم أسۍ روٗل لیکھنایے، تَمے حساب وٕچھِو تُہۍ۔ گوٚو بہٕ کَرٕ یہِ ڈِوایڈ تیٚلہِ آکسیڈیشن ہاف تہٕ رِڈکشن ہافَس منٛز۔ آکسیڈیشن کَتھ چھِ گٔمٕژ؟ ییٚلہِ کرٛومِیَم چھُ گوٚمُت ییٚتہِ پٮ۪ٹھ یور تبدیٖل، گوٚو بہٕ لیکھٕ تیٚلہِ step second, Cr OH whole thrice، ییٚلہِ تبدیٖل چھِ گژھان CrO4 ڈاینیگیٹِو، یہِ چھِ آکسیڈیشن ہاف۔ ناو وٕچھتو، یَتھ تھاوو لیکھِتھ بیٚیہِ کرٛومِیَمَس منٛز آکسیڈیشن سٹیٹ ییٚتہِ +3، اور ییٚتہِ کۭژاہ چھَس؟ پلس 6۔ ناو، دوٚیِم چیٖز وٕچھتو، ییٚتہِ چھِ آیوڈیٖنَس آکسیڈیشن سٹیٹ پلس 5، مطلب ییٚتہِ چھِ آیوڈیٖنَن پانٛژھ الیکٹران لاس کٔرمٕتۍ۔ اگر تُہۍ ییٚتہِ وٕچھِو، ییٚتہِ چھُنہٕ اکھ الیکٹران گینٕے کوٚرمُت۔ گوٚو ییٚتہِ چھِنہٕ ٲسمٕتۍ پانٛژھ کٔرمٕتۍ لاس، گوٚو یور گژھان گژھان چھِ أمِس اکھ گوٚمُت گینٕے۔ گوٚو تَمیُک مطلب گوٚو اوور آل چھِ أمۍ یور گژھان گژھان شےٚ الیکٹران گین کٔرمٕتۍ۔ کیٛازِکہِ شیٚیو منٛز یِم پانٛژھ الیکٹران چھِ تِم کرن یہِ چارج نیوٹرلایز تہٕ اکھ الیکٹران گژھِ تٔتی ایکسٹرا۔ گوٚو تَمیُک مطلب گوٚو ییٚلہِ IO3 negative چھِ I نیگیٹِوَس منٛز تبدیٖل گوٚمُت، أمۍ چھِ الیکٹران گین کٔرمٕتۍ۔ اور ییٚلہِ الیکٹران چھِنہٕ گین کٔرمٕتۍ، تَمیُک مطلب گوٚو تیٚلہِ چھِ اَتھ رِڈکشن گٔمٕژ۔ گوٚو تیٚلہِ لیکھو أسۍ یَتَتھ IO3 negative یُتھُے گوٚمُت چھُ تبدیٖل I نیگیٹِوَس منٛز، تہٕ یہِ کُس ہاف چھُ؟ It is reduction half. ناو، یَتھ لیکھو بیٚیہِ آکسیڈیشن سٹیٹ، آیوڈیٖنَس چھِ ییٚتہِ پلس 5 تہٕ ییٚتہِ چھِ یَتھ ماینس 1۔ اور اگر تۄہہِ یاد آسہِ، دوٚیمِسٕے سٹیپَس منٛز اوس بیٛاکھ چیٖز تہِ، گوٚو اَکھ کَرو أسۍ ڈِوایڈ یہِ skeletal equation into oxidation half and reduction half، تہٕ بیٚیہِ کَرو أسۍ بیلنس تِم ایٹمز یِہنٛدِس آکسیڈیشن سٹیٹَس منٛز چھِ چینج گٔمٕژ۔ وٕچھتو، ییٚتہِ چھِ آکسیڈیشن سٹیٹ یُس چینج چھِ گٔمٕژ، سُہ چھِ کرٛومیَمَس منٛز گٔمٕژ۔ گوٚو ییٚتہِ چھُ کرٛومیَم اَکھ، ییٚتہِ تہِ چھُ کرٛومیَم اَکھ۔ یِمے چھِ اَسہِ بیلنس کرٕنۍ ییٚتہِ، چوٗنٛکہِ یہِ چھُ بیلنس ییٚتٮ۪تھ۔ آیوڈیٖن ییٚتٮ۪تھ تہِ اَکُے، ییٚتہِ تہِ چھُ آیوڈیٖن اَکُے، گوٚو یِم چھِ بیلنس۔ گوٚو تَمیُک مطلب گوٚو یِمن ایلیمنٹن ہٕنٛدٮ۪ن آکسیڈیشن سٹیٹن منٛز چینج چھِ گٔمٕتۍ، تِم ٲسۍ اَسہِ بیلنس کرٕنۍ، and they are balanced. یہِ گوٚو سٹیپ سیکنڈ۔ ناو، سٹیپ تھٲڈ اگر تۄہہِ پتہ آسہِ، سٹیپ تھٲڈَس منٛز کیٛاہ چھِ پٮ۪وان کرٕنۍ کٲم اَسہِ؟ اَسہِ چھِ یَتھ آکسیڈیشن ہافَس تہٕ رِڈکشن ہافَس ایڈ پٮ۪وان کرٕنۍ الیکٹرانز۔ اَسہِ چھِ پٮ۪وان ایڈ کرٕنۍ electrons to make up for the difference in oxidation number. تہٕ چوٗنٛکہِ تَمہِ خٲطرٕ کَرٕ بہٕ یہِ ہیوٗ پارٹ یَتھ ییٚتہِ رَب، یہِ لیکھو أسۍ یوکُن۔ اور بیٛاکھ چیٖز تھٲیِو تُہۍ یاد، یِمَے یُس وۄنۍ أسۍ دوٚیمِس سٹیپَس منٛز اِکویشَن میلان چھِ، یِتھَے کٔنۍ ترٛیٚیمِس سٹیپَس منٛز اِکویشَن میلہِ، ژوٗرمِس منٛز، سُے برٛونٛہہ پَکان پَکان میلہِ اَسہِ یِموٕے سٹیپو سۭتۍ لاسٹَس پٮ۪ٹھ فاینَل اِکویشَن۔ مطلب، اَسہِ چھُنہٕ وۄنۍ یہِ اِنفیکٹ وۄنۍ ضوٚرَتھ کینٛہہ۔ تُہۍ وٕچھِو ییٚتہِ آٹومیٹِکلی، تُہۍ وٕچھِو لاسٹَس میلہِ اَسہِ یِموٕے پٮ۪ٹھ فاینَل اِکویشَن۔ تَمیُک مطلب گوٚو، اگر نہٕ أسۍ ییٚتٮ۪تھ یہِ بوڈَس پٮ۪ٹھ تھاوو تہِ لیکھِتھ، أسۍ ہٮ۪کو ایٖزِلی فاینَل اِکویشَن اوبٹین ییٚتہِ کٔرِتھ۔ تَمہِ موٗجوٗب کَرٕ بہٕ ییٚتہِ یہِ رَب، مگر پننہِ جایہِ تھٲیِو تُہۍ یِم نوٹ۔ ناو وٕچھتو تُہۍ، أسۍ کَرو یہِ، اور یہِ چھُ تھاوُن یہِ یاد، چوٗنٛکہِ یہِ اِکویشَن چھِ اَسہِ بیسِک میٖڈیَمَس منٛز۔ یہِ پویِنٛٹ تھٲیِو تُہۍ یاد یَتھ۔ Now step third. Step third لیکھو ییٚتہِ تیٚلہِ۔ Step third. Step تھٲڈَس منٛز کیٛاہ چھِ أسۍ کران؟ یُس آکسیڈیشن ہاف تہٕ رِڈکشن ہاف، یِمَن چھِ أسۍ ایڈ الیکٹرانز کران۔ وٕچھتو کِتھ کٔنۍ؟ بیٚیہِ CrOH چھِ أسۍ بیٚیہِ لیکھُن واپس۔ 3 times gives CrO4 dinegative. It is oxidation half. Now, reduction half کیٛاہ چھُس؟ IO3 negative gives I negative and it is reduction half. Now, یَتھ چھُ آکسیڈیشن سٹیٹ اَسہِ پلس 3، یَتھ چھُ اَسہِ آکسیڈیشن سٹیٹ پلس 6، پلس 6، یَتھ چھُ آکسیڈیشن سٹیٹ پلس 5، یَتھ چھُ آکسیڈیشن سٹیٹ ماینس 1۔ Now, اَسہِ کیٛاہ چھُ وۄنۍ کَرٕنۍ؟ اَسہِ چھِ وۄنۍ الیکٹرانز ایڈ کَرٕنۍ۔ اَسہِ چھِ یِتھ کٔنۍ الیکٹرانز ایڈ کَرٕنۍ to make up for the difference in oxidation state. یُس آکسیڈیشن سٹیٹ چھِ اَتہِ، یہِ گژھِ گژھٕنۍ نیوٹرلایز، تُہۍ بوٗزِو۔ مطلب، میون مطلب چھُ، ییٖژاہ آکسیڈیشن سٹیٹ ییٚتہِ چھِ، ییٚتہِ تہِ گژھِ تِژٕے روزٕنۍ۔ وٕچھتو ییٚتٮ۪تھ، ییٚتہِ چھِ آکسیڈیشن سٹیٹ پلس 3۔ پویِنٛٹ بوٗزِو بہٕ کیٛاہ وَنہٕ ییٚتہِ۔ ییٚتہِ چھُ آکسیڈیشن سٹیٹ پلس 3، ییٚتہِ کیٛاہ چھُ؟ پلس 6۔ پلس 6 مطلب یَتھ کیٛاہ دِمو أسۍ، کۭتیٛاہ الیکٹران دِمو کہِ یہِ تہِ بَنہِ پلس 3؟ گوٚو تیٚلہِ چھِ اَتھ دِنۍ اَسہِ ترٛےٚ الیکٹران۔ سِمپل۔ کیٛازِکہِ ترٛےٚ الیکٹران کَرَن ییٚمِچ ترٛےٚ پازِٹِو چارج کینسل، پَتہٕ روزِ یَتھ تہِ پلس 3، یَتھ تہِ پلس 3۔ ناو یِتھَے کٔنۍ وٕچھتو، یَتھ چھِ آکسیڈیشن سٹیٹ پلس 5، یَتھ چھِ ماینس 1۔ اَسہِ چھِ الیکٹران مگر ایڈ کَرٕنۍ، کیٛازِکہِ یُتھُے تُہۍ الیکٹران ایڈ کٔرِو، یاد تھٲیزیو، ایڈ کٔرِو تُہۍ ضروٗری تٔتھی ہافَس یِم الیکٹران ایڈ، یَتھ منٛز آکسیڈیشن سٹیٹ زیادٕ آسہِ۔ کیٛازِ ییٚتہِ اوس پلس 3، ییٚتہِ پلس 6، یِتھی پیوٚو تۄہہِ ایڈ کَرُن۔ ییٚتہِ چھُ پلس 5، ییٚتہِ چھُ ماینس 1۔ گوٚو ییٚتہِ چھِ آکسیڈیشن سٹیٹ ییٚتٮ۪تھ زیادٕ۔ گوٚو ییٚتہِ چھِ أسۍ الیکٹران ایڈ کَرٕنۍ۔ کۭتیٛاہ کَرو أسۍ ایڈ؟ تاکہِ یَتھ پٮ۪ٹھ یُس یہِ چارج چھُ، یہِ گژھِ یَتھ برابر۔ وٕچھتو، یَتھ چھِ پلس 6، سوری، پلس 5، یَتھ چھُ ماینس 1۔ گوٚو تیٚلہِ چھِ اَسہِ گۄڈٕ اکھ یِم پانٛژھ الیکٹران یَتھ گۄڈٕ نیوٗٹرلایز کَرٕنۍ، یہِ پانٛژھ چارج کَرٕنۍ نیوٗٹرلایز۔ پَتہٕ گژھِ یَتھ توتہِ روزٕنۍ اکھ نیگیٹِو چارج۔ تَمہِ مطلب گوٚو یَتھ چھِ شےٚ الیکٹران دِنۍ، سِکس الیکٹران۔ کیٛازِکہِ شیٚیو منٛز کَرَن پانٛژھ گۄڈٕ نیوٗٹرلایز، اکھ دِیہِ یَتھ نیگیٹِو چارج اکھ، یُس یَتھ تہِ چھُ اکھ نیگیٹِو چارج۔ مےٚ چھُ اُمید تۄہہِ آسہِ سمجھ آمُت۔ یِتھ کٔنۍ کٔرۍ أسۍ ایڈ الیکٹران۔ گوٚو ترٛیٚیِمِس سٹیپَس منٛز کیٛاہ اوس؟ بیٚیہِ وَنہٕ بہٕ اَکہِ لَٹہِ، اَسہِ ٲسۍ ایڈ الیکٹرانز کَرٕنۍ to make up for the difference in oxidation number۔ یُس آکسیڈیشن نمبرَس منٛز ڈِفرَنس ٲس، یہِ ٲس اَسہِ نلیفاے کَرٕنۍ الیکٹران ایڈ کرنہٕ سۭتۍ۔ یہِ اوس سٹیپ تھٲڈ۔ اگر تۄہہِ تھوڑا یاد آسہِ، سٹیپ فورَس منٛز کیٛاہ ٲسۍ وۄنۍ کران أسۍ؟ بہٕ ژھٕنہٕ یہِ رب کٔرِتھ۔ مےٚ چھُ اُمید تۄہہِ آسہِ نوٹ کوٚرمُت۔ سٹیپ فور، تُہۍ ہیٚکِو وٕچھِتھ، سٹیپ فورَس منٛز چھِ أسۍ کران، سٹیپ فورَس منٛز چھِ أسۍ کران، اگر تۄہہِ تھوڑا یاد آسہِ، أسۍ چھِ وۄنۍ آکسیجن ایٹمز بیلنس کران۔ اور آکسیجن ایٹم کِتھ کٔنۍ چھِ کران balance? By adding water molecules. سُہ سایڈ یَتھ آکسیجن ایٹم آسان کم، تَتھ چھِ تیٖتیٛاہ واٹر مالیکیوٗل دِوان۔ تیٚلہِ لیکھو بیٚیہِ یہِ reaction, CrOH whole thrice plus 3 oxidation state، کیٛاہ چھِ دِوان یہِ؟ CrO4 dinegative plus 3 electrons۔ کیٛازِکہِ یہِ چھُ اَسہِ بیٚیہِ لیکھٕنۍ ریئیکشن بُتھِ، ییٚتھی گژھِ تھوڑا تھوڑا ایڈ۔ یہِ گوٚو آکسیڈیشن ہاف، آکسیڈیشن ہاف۔ ناو وٕچھتو یہِ، IO3 negative plus 6 electrons give I negative۔ اور یہِ کیٛاہ چھُ؟ Reduction half. ناو کٔرۍتو وۄنۍ آکسیجن ایٹمز بیلنس۔ ییٚتہِ کٔژ آکسیجن چھِ؟ ییٚتہِ چھِ ترٛےٚ، ییٚتہِ چھِ ژور آکسیجن۔ گوٚو تیٚلہِ چھِ اَتھ اکھ آکسیجن کم۔ ییٖتیٛاہ آکسیجن کم آسن، تیٖتیٛاہ چھِ دِنۍ واٹر مالیکیوٗل۔ گوٚو یَتھ چھُ دیُن اکھ واٹر مالیکیوٗل۔ ناو وٕچھتو وۄنۍ ییٚتٮ۪تھ ریڈکشن ہافَس منٛز، ییٚتہِ چھِ ترٛےٚ آکسیجن، ییٚتہِ چھِنہٕ کٕہٕنۍ۔ گوٚو تیٚلہِ چھِ اَتھ دِنۍ ترٛےٚ واٹر مالیکیوٗل۔ مےٚ چھُ اُمید تۄہہِ آسہِ یہِ سمجھ آمُت۔ گوٚو یِتھ کٔنۍ کٔرۍ اَسہِ وۄنۍ آکسیجن ایٹمز بیلنس۔ ناو پوٗنٛژِم سٹیپ کیٛاہ چھُ؟ پوٗنٛژِم سٹیپَس منٛز چھِ آسان اَسہِ ہایڈروجن ایٹمز بیلنس کَرٕنۍ۔ گوٚو تیٚلہِ لیکھو أسۍ پوٗنٛژِم سٹیپ، بہٕ کَرٕ بیٚیہِ یہِ ترٛیٚیِم سٹیپ کَرٕ بہٕ یَتھ رب، تاکہِ اَسہِ گژھِ کلیئر وۄنۍ اَسہِ کیٛاہ چھُ کَرُن یَتھ۔ سٹیپ 5، اَسہِ چھِ یِمے سٹیپس برونٛہہ برونٛہہ پَکناوٕنۍ تہٕ آٹومیٹِکلی اَسہِ میلہِ ییٚمی پٮ۪ٹھ وۄنۍ فاینل اِکویشن۔ گوٚو سٹیپ 5۔ بیٚیہِ لیکھٕ بہٕ یَتھ H2O، H2O plus CrOH whole thrice gives CrO4 dinegative plus 3 electrons۔ یہِ گوٚو oxidation half. Now reduction half, that is IO3 negative plus 6 electrons give I negative plus 3 times water. یہِ گوٚو reduction half, reduction half. اگر تۄہہِ یاد آسہِ، پوٗنٛژمِس سٹیپَس منٛز کیٛاہ ٲسۍ کران أسۍ؟ أسۍ ٲسۍ کران ہایڈروجن ایٹمز بیلنس۔ سُہ سایڈ یَتھ ہایڈروجن ایٹم آسان کم، بَڑٕ اِمپاٹنٹ پویِنٛٹ چھُ یَتھ یہِ۔ یِہوٚے پویِنٛٹ چھُ یُس ایسِڈِک میٖڈیَمَس تہٕ بیسِک میٖڈیَمَس منٛز چھِ ڈِفرَنس کران۔ چوٗنٛکہِ رِیَکشَن چھِ، یِتھ کٔنۍ تۄہہِ مےٚ گۄڈٕنٮ۪تھٕے ووٚن، رِیَکشَن چھِ بیسِک میٖڈیَمَس منٛز، اور ییٚلہِ رِیَکشَن بیسِک میٖڈیَمَس منٛز آسہِ، تیٚلہِ چھِ سُہ سایڈ یَتھ ہایڈروجن ایٹم کم آسان، تَتھ چھِ پٮ۪وان تیٖتیٛاہ واٹر مالیکیوٗل دِنۍ، مگر اَپوزِٹ سایڈَس تِتی OH نیگیٹِو آیَن دِنۍ۔ تہِ کیٛاہ مطلب گوٚو؟ وٕچھتو گۄڈٕ، ییٚتہِ کٔژ ہایڈروجن چھِ؟ ییٚتہِ گٔے زٕ، اگر تُہۍ ییٚتہِ وٕچھِو، ییٚتہِ چھِ ہایڈروجن زٕ، ییٚتہِ چھِ یِم ترٛےٚ، ترٛےٚ زٕ گٔے پانٛژھ۔ گوٚو یَتھ چھِنہٕ ہایڈروجن کٕہٕنۍ۔ گوٚو یَتھ کیٛاہ چھِ دِنۍ تیٚلہِ؟ یَتھ چھِ دِنۍ، ییٖتیٛاہ ہایڈروجن کم آسان، تیٖتیٛاہ چھِ ییٚمٮ۪ن دِنۍ واٹر مالیکیوٗلٕز، گوٚو 5 ٹایمٕز واٹر۔ مگر ییٖتیٛاہ تُہۍ ییٚمٮ۪ن واٹر مالیکیوٗل دِیِو، تَمہِ کہِ اَپوزِٹ سایڈٕ چھِ تِتی OH نیگیٹِو آیَن دِنۍ، مطلب 5 OH نیگیٹِو۔ مےٚ چھُ اُمید تۄہہِ آو سمجھ۔ یَتھ سایڈَس منٛز ٲسۍ أسۍ پانٛژھ ہایڈروجن، یَتھ اوس نہٕ کٕہٕنۍ، تیٚلہِ تہِ دِتۍ اَسہِ یَتھ سایڈَس ہایڈروجن ایٹم کم ٲسۍ، تَتھ چھِ تیٖتیٛاہ واٹر مالیکیوٗل دِنۍ، واٹر مالیکیوٗل۔ گوٚو یَتھ کۭژاہ دِمو تیٚلہِ واٹر مالیکیوٗل؟ پانٛژھ۔ مگر اَپوزِٹ سایڈَس چھِ بیٚیہِ دِنۍ تیٚلہِ پانٛژھ OH نیگیٹِو آیَن۔ مےٚ چھُ اُمید تۄہہِ آو سمجھ۔ نہ، وٕچھتو ییٚتہِ کۭتیٛاہ ہایڈروجن چھِ؟ کٕہٕنۍ نہٕ، یَتھ چھِ ہایڈروجن، 3 2s are 6۔ گوٚو اگر شےٚ ہایڈروجن چھِ، تیٚلہِ چھِ یَتھ شےٚ ہایڈروجن کم، یَتھ دِمو شےٚ واٹر مالیکیوٗل۔ اگر یَتھ دِمو شےٚ واٹر مالیکیوٗل، ییٚمہِ اَندٕ چھِ دِنۍ شےٚ OH negative ions opposite side۔ مےٚ چھِ اُمید تۄہہِ آسہِ یہِ سٹیپ سمجھ آمُت۔ اگر نہٕ یہِ سمجھ آیہِ، یہِ چھُ دوٚیمہِ لٹہِ، ترٛیٚیمہِ لٹہِ بوزُن، تاکہِ یہِ سٹیپ گژھِ کلیئر۔ ناو یُتھُے تۄہہِ یہِ سمجھ آو، اَمہِ پتہٕ کیٛاہ چھُ اَسہِ کَرُن؟ سِمپلی اَسہِ چھِ ییٖتیٛاہ الیکٹرانز آکسیڈیشنہِ دوران لاس چھِ گٔمٕتۍ، تِم گژھن آسٕنۍ equal to the number of electrons gained۔ Simple. اَسہِ چھِ وۄنۍ اِکوَلایز کَرٕنۍ۔ Number of electrons lost during oxidation half must be equal to the number of electrons gained during reduction half۔ تَمہِ خٲطرٕ کیٛاہ کَرو؟ وٕچھتو کہِ بہٕ کیٛاہ وَنہٕ۔ سٹیپ 6۔ گوٚو سٹیپ 6۔ بیٚیہِ وَنہٕ بہٕ کیٛاہ چھِ أسۍ کَرُن؟ Equalize the number of electrons lost during oxidation half must be equal to the number of electrons gained during reduction half۔ ییٖتیٛاہ آکسیڈیشنہِ دوران لاس آسَن الیکٹران گٔمٕتۍ، تِتی گژھن آسٕنۍ یورٕ گٔمٕتۍ گین۔ وٕچھتو ییٚتٮ۪تھ، ییٚتہِ چھِ لاس گٔمٕتۍ ترٛےٚ، ییٚتہِ چھِ گین گٔمٕتۍ شےٚ۔ تَمیُک مطلب گوٚو تیٚلہِ کَرو أسۍ یَتھ ملٹِپلاے 2۔ کیٛازِ یُتھُے یَتھ ملٹِپلاے 2 کَرو، 2 3s گوٚو 6، تیٚلہِ گژھن ییٚتہِ لاس شےٚ الیکٹران اور ییٚتہِ چھِ شےٚ گین تہِ گژھان۔ گوٚو تیٚلہِ کیٛاہ چھِ، اگر تۄہہِ یاد آسہِ سٹیپ 6 کیٛاہ اوس؟ Equalize the number of electrons lost during oxidation half must be equal to the number of electrons gained during reduction half. For that purpose, what we do, we sometimes multiply these half reactions by suitable integers. أسۍ چھِ یِمَن ہاف ریکشن کران سیوٹیبل انٹیجرو سۭتۍ ملٹِپلاے، تاکہِ ییٖتیٛاہ الیکٹرانز آکسیڈیشنہِ دوران لاس گژھن، تِتی گژھن گژھٕنۍ گین ڈیورنگ ریڈکشن ہاف، یُس بہٕ ییٚتٮ۪تھ تۄہہِ ہاو۔ ناو وٕچھتو، بہٕ لیکھٕ بیٚیہِ یِتھَے کٔنۍ 5 times OH negative plus H2O plus CrOH whole thrice gives CrO4 dinegative plus 3 electrons plus 5 H2O۔ یہِ اوس آکسیڈیشن ہاف۔ ناو وٕچھتو ییٚتٮ۪تھ، 6 times H2O plus IO3 negative plus 6 electrons give I negative plus 3 times H2O plus 6 times OH negative۔ ناو یَتھ دوران کۭتیاہ الیکٹران چھِ لاس گژھان؟ ترٛےٚ۔ ییٚتہِ کٔژ چھِ گین گژھان؟ شےٚ۔ گوٚو تیٚلہِ کَرو أسۍ ملٹِپلاے یَتھ 2۔ آکسیڈیشن ہافَس کَرو أسۍ ملٹِپلاے 2۔ ناو نٔو ریکشن کیٛاہ بَنہِ تیٚلہِ وۄنۍ؟ یَتھ لیکھٕ بہٕ سُہ بیٚیہِ۔ نٔو ریکشن کیٛاہ لیکھو یَتھ؟ کٔرۍتو 2 سۭتۍ ملٹِپلاے تھرٛوٗ آوُٹ۔ یَتھ چھِ 2 سۭتۍ ملٹِپلاے تھرٛوٗ آوُٹ کَرُن۔ گوٚو 2 5s are 10، گوٚو 10 OH negative plus 2 times water H2O plus 2 times CrOH whole thrice gives 2 times CrO4 dinegative plus 6 times electrons plus 2 5s are 10 times water۔ چوٗنٛکہِ یَتھ کوٚر اَسہِ ملٹِپلاے 2 سۭتۍ، یَتھ کوٚر نہٕ کِہیٖنۍ، یہِ لیکھو یِتھَے کٔنۍ اَمہِ برٛونٛہہ کَنہِ بیٚیہِ 6 times H2O plus IO3 negative plus 6 times electrons give I negative plus 3 times water plus 6 times OH negative۔ بیٚیہِ تھاو یَتھ لیکھِتھ، یہِ چھُ آکسیڈیشن ہاف اَسہِ اور یہِ چھُ اَسہِ ریڈکشن ہاف۔ تہٕ لاسٹ سٹیپ کیٛاہ چھُ اَتھ أتھۍ سۭتۍ؟ أتھۍ سۭتۍ چھِ یِمن دۄن چھِ أسۍ کَرو پانہٕ ؤنۍ ایڈ۔ آکسیڈیشن ہاف تہٕ ریڈکشن ہاف چھِ کَرٕنۍ اَسہِ پانہٕ ؤنۍ ایڈ، اَسہِ میلہِ فاینل بیلنسڈ ریڈاکس ریکشن۔ ناو وٕچھتو تُہۍ، ہیٚرِ کِنۍ کَرٕ بہٕ رب یہِ۔ یہِ تہٕ یہِ چھُ اَسہِ کَرٕنۍ پانہٕ ؤنۍ ایڈ۔ ناو وٕچھتو فاینل ریکشن کیٛاہ میلہِ اَسہِ تیٚلہِ اَتہِ؟ کَرو أسۍ آکسیڈیشن ہاف تہٕ ریڈکشن ہافُک لیفٹ سایڈ کَرو پانہٕ ؤنۍ ایڈ، تیٚلہِ کیٛاہ بَنہِ؟ 10 times OH negative ions plus 2 times H2O، 10 times OH negative ions, 2 times H2O plus 2 times CrOH ہول تھرٛایِس پٕلس، مۄکلو أسۍ ییٚتہِ، وۄنۍ لیکھو أسۍ یہِ plus 6 times H2O plus IO3 negative plus 6 times electrons gives۔ بہٕ ہاوٕ یہِ بۄنہٕ کَنہِ، یورٕ واتہِ نہٕ مےٚ یہِ کینٛہہ۔ لیکھتو ییٚمہِ اَندٕ، ییٚمیُک رایٹ سایڈ تہٕ ییٚمیُک رایٹ سایڈ کوٚرُکھ پانہٕ ؤنۍ ایڈ۔ آکسِڈیشن ہافُک رایٹ سایڈ تہٕ رِڈکشن ہافُک right side, that is 2 times CrO4 dinegative plus 6 electrons plus 10 water molecules plus، گوٚو ییٚتٮ۪ن مۄکلو اَسہِ، وۄنۍ لیکھُن I negative plus 3 times water plus 6 times OH negative۔ Now وٕچھتو، تُہۍ وٕچھِو یَتھ منٛز تہٕ یَتھ منٛز ما آسہِ کانٛہہ سیم، سُہ کَرو أسۍ کینسل آوُٹ۔ اگر تُہۍ ییٚتٮ۪تھ وٕچھِو، ییٚتٮ۪تھ چھِ اَسہِ زٕ واٹر مالیکیوٗل یہِ کہِ، ییٚتٮ۪تھ چھِ بیٚیہِ شےٚ، گٔے یِمن چھِ تیٚلہِ اَسہِ ٲٹھ واٹر مالیکیوٗل رِیَکٹَنٹَن منٛز۔ پرٛوڈَکٹَن منٛز چھِ اَسہِ واٹر مالیکیوٗل 10، 10 ترٛےٚ گٔے 13 یہِ کہِ۔ گوٚو یَتھ منٛز کٔژ چھِ اَسہِ؟ زٕ تہٕ بیٚیہِ چھِ یِم شےٚ، گوٚو شےٚ زٕ گٔے ٲٹھ۔ یَتھ منٛز چھِ آلریڈی 13۔ گوٚو أسۍ کَروکھ یِم ٲٹھ، کَرو أسۍ ٲٹھَن سۭتۍ کینسل۔ گوٚو ییٚتہِ روزَن تیٚلہِ اَسہِ زٕ، اَکھ زٕ یہِ، بیٚیہِ یِم ترٛےٚ گٔے پانٛژھ۔ گوٚو أسۍ لیکھو پانٛژَے۔ ناو بیٚیہِ وٕچھو، ییٚتہِ چھِ OH نیگیٹِو رِیَکٹَنٹَن منٛز 10 ٹایمٕز۔ ییٚتہِ چھا OH نیگیٹِو کانٛہہ اَسہِ؟ ییٚتہِ چھِ اَسہِ OH نیگیٹِو 6 ٹایمٕز۔ گوٚو یِم 6 کَروکھ أسۍ کینسل یِمَن 6ن سۭتۍ، اَتہِ روزَن 4، اَتہِ روزَن 4ٕے وۄنۍ۔ ناو وٕچھتو تُہۍ رِیَکشَن چھا بیلَنس۔ اگر تُہۍ ییٚتہِ وٕچھِو، تُہۍ آکسیجن گٔنٛزراوو أسۍ، ٹوٹل کۭتیٛاہ چھِ؟ یہِ گوٚو ژور، یہِ گوٚو 2 3s گوٚو 6، شےٚ ژور گٔے 10، 10 ترٛےٚ گٔے 13۔ وۄنۍ بیٛاکھ چیٖز کَرو أسۍ گۄڈٕ ییٚتہِ کینسل، سُہ گوٚو 6 اِلیکٹرانز ییٚتٮ۪تھ، 6 اِلیکٹرانز یہِ کیٛاہ؟ یہِ تہِ کَرو بیلنس، کینسل آوُٹ۔ ناو فاینل وٕچھتو تُہۍ، یِم گٔے ژور OH، 2 3s are 6، گوٚو شےٚ ژور گٔے 10، 10 ترٛےٚ گٔے 13۔ ییٚتہِ آکسیجن، 2 4s are گٔے ٲٹھ، ٲٹھ تہٕ زٕ گٔے 10، 10 ترٛےٚ گٔے 13۔ گُڈ، گوٚو آکسیجن چھُ برابر۔ ہایڈروجن وٕچھتو، یِم گٔے ژور، ژور تہٕ شےٚ گٔے 10۔ یَتھ وٕچھتو 10 چھِ اَتہِ، یہِ گٔے زٕ، زٕ گٔے ژور، 3 2s are 6، یِم تہِ چھِ برابر 10۔ ناو چارٕج وٕچھتو ٹوٹل، 4 نیگیٹِو چارٕج، گٔے ژور نیگیٹِو چارٕج تہٕ بیٚیہِ چھِ یَتھ اَکھ، گٔے پانٛژھ نیگیٹِو چارٕج چھِ یَتھ رِیَکٹَنٹَن منٛز، پانٛژھ۔ ییٚتہِ وٕچھِو تُہۍ، 2 2s are 4، أکہِ 5۔ So the reaction is balanced. Now last form لیکھو أسۍ تھوڑا، یَتھ منٛز أسۍ یہِ کینسل آوُٹ کَرون، ہاوو نہٕ کِہیٖنۍ، یُس یہِ کینسل آوُٹ گوٚمُت چھُ۔ وۄنۍ لیکھو أسۍ فاینل رِیَکشَن کیٛاہ روٗز وۄنۍ اَتہِ تیٚلہِ، تیٚلہِ لیکھو أسۍ لاسٹَس منٛز، کیٛازِکہِ وۄنۍ چھَنہٕ یہِ ہاونٕچ ضوٚرَتھ اَسہِ کِہیٖنۍ یا یہِ ہاونٕچ ضوٚرَتھ کِہیٖنۍ، أسۍ لیکھو ڈایریکٹ تیٚلہِ۔ گوٚو فاینل رِیَکشَن چھِ تیٚلہِ فاینل ریڈاکس رِیَکشَن، یُس بیلنسڈ فارمہِ منٛز چھُ، سُہ کیٛاہ چھُ یِوان؟ 4 ٹایمٕز OH نیگیٹِو، کیٛازِ وۄنۍ لیکھو أسۍ 4ٕے، واٹر ہاوو نہٕ یَتھ کینٛہہ، plus 2 times CrOH whole thrice plus IO3 negative gives, IO3 negative gives 2 times CrO4 dinegative۔ یہِ گٔے زٕ واٹر مالیکیوٗل، بیٚیہِ گٔے یِم ترٛےٚ، گٔے 5 times water, 5 times water plus water I negative plus I negative. And this is the final balanced redox reaction in basic medium. مےٚ چھُ اُمید تۄہہِ آسہِ سمجھ آمُت۔ تُہۍ کٔرِو یہِ نوٹ، بیٛاکھ اکھ رِیَکشَن کَرون أسۍ بیلنس، تاکہِ بیٚیہِ گژھِ یہِ اَصٕل پٲٹھۍ اَسہِ کلیئر۔ تُہۍ کٔرِو نوٹ یوٚتام یہِ۔ ناو بیٛاکھ اکھ رِیَکشَن کَرون بیلنس أسۍ۔ مےٚ چھُ اُمید تۄہہِ آسہِ سمجھ آمُت۔ رِیَکشَن چھِ سیم طریٖقہٕ۔ یُس اِکویشن چھِ، that is MnO4 negative plus C2O4 dinegative plus H positive۔ Reaction چھِ ایسیڈک میڈیمس منٛز گژھان اور یہِ چھِ دِوان Mn dipositive plus CO2 plus H2O۔ یہِ چھِ ریئیکشن۔ اور یُس یہِ ریئیکشن اورٕ دِتھ چھُ، چوٗنٛکہِ یہِ چھُ انبیلنسڈ فارمہِ منٛز، and it is the skeletal equation۔ گوٚو سانہِ خٲطرٕ گوٚو تیٚلہِ یہِ سٹیپ فٔسٹ۔ یہِ سٹیپ فٔسٹَسٕے منٛز چھِ أسۍ لیکھان گۄڈٕ سکیلٹل اِکویشن، اور تَمہِ پَتہٕ کیٛاہ چھِ کران کٲم؟ اگر تۄہہِ تھوڑا یاد آسہِ، أسۍ چھِ ہر کُنہِ ایلیمنٹٕچ آکسیڈیشن سٹیٹ کَڑان۔ کٔرِو تُہۍ یَتھ، اگر تُہۍ وٕچھِو ییٚتہِ، یہِ گوٚو 4 2 زا گوٚو 4، کیٛازِ یَتھ چھِ آسان -2، گوٚو 4 2 زا گوٚو 8، 8س وال یہِ اَکھ، گوٚو +7 آسہِ یَتھ۔ کاربنَس آسہِ یہِ 4 2 زا گوٚو 8، 6، کیٛازِ زٕ وَسنَس، 6 ڈِوایڈ باے 2 گوٚو +3۔ آکسیجنَس چھِ آسان ییٚتہِ -2۔ یہِ ہیٚکِو تُہۍ کٔڑِتھ۔ H positive as usual، تَتھ چھُ پلس پَتہٕ +1 آسہِ آکسیڈیشن سٹیٹ چھِ یَتھ Hس۔ میگنیٖزیَس گوٚو سیوٚدُے +2۔ کاربنَس گوٚو ییٚتہِ 2 2 زا 4 گوٚو +4۔ آکسیجن چھُ ایز یوٗجوَل پَتہ -2۔ ہایڈروجنَس بیٚیہِ +1 اور آکسیجنَس -2۔ اگر تۄہہِ یاد آسہِ، گۄڈٕنِکِس سٹیپَس منٛز چھِ أسۍ یی کران، دوٚیمِس منٛز اور أتھی سٹیپَس منٛز چھِ أسۍ یہِ تہِ وٕچھان کَتھ کَتھ منٛز چھِ چینج گٔمٕژ۔ اگر تُہۍ وٕچھِو، ییٚتہِ چھِ میگنیٖزیَس منٛز چینج گٔمٕژ +7، ییٚتہِ چھِ میگنیٖزیَس +2، گوٚو زٕ لاینہٕ ترٛاوٕ بہٕ بۄنہٕ کَنہِ۔ کاربنَس چھِ ییٚتہِ +3، گوٚو ترٛےٚ لاینہٕ بہٕ ترٛاوٕ یَتھ، ییٚتہِ چھِ کاربنَس +4۔ گوٚو تیٚلہِ چھِ یِمَن منٛز اَسہِ چینج گٔمٕژ، کاربنَس تہٕ بیٚیہِ میگنیٖزیَس منٛز۔ اور دوٚیمِس سٹیپَس منٛز کیٛاہ آسہِ؟ أسۍ ٲسۍ یِہوٚے یُس یہِ گِوٕن سکیلٹل اِکویشن ٲس، یہِ ٲسۍ أسۍ برٛیک کران into two half reactions, oxidation half and reduction half۔ یہِ گوٚو سٹیپ سیکنڈ۔ أسۍ کَرون یہِ برٛیک، آکسیڈیشن ہاف تہٕ ریڈکشن ہاف۔ وٕچھ تُہۍ اَتہِ، اگر تُہۍ یَتھ وٕچھِو، یَتھ چھِ +3، گوٚو ییٚتہِ چھِ ترٛےٚ الیکٹران لاس گٔمٕتۍ، ییٚتہِ چھِ ژور گٔمٕتۍ۔ گوٚو یور گژھان گژھان چھِ أمۍ فٔردر اکھ الیکٹران لاس کوٚرمُت۔ گوٚو تیٚلہِ چھِ اَتھ آکسیڈیشن گٔمٕژ۔ گوٚو آکسیڈیشن ہاف کُس بنایہِ تیٚلہِ اَتھ؟ That is this C2O4 ڈاینیگیٹِو۔ یُتھُے تبدیٖل چھُ گژھان CO2س منٛز، یہِ چھِ آکسیڈیشن ہاف اَمیُک، اَمہِ ریئیکشنہِ ہُنٛد۔ ناو ریڈکشن وٕچھتوس، ییٚتہِ چھِ میگنیٖز، اگر تُہۍ وٕچھِو، میگنیٖز O4 negative, ییٚتہِ چھِ +7 الیکٹران، گوٚو ستھ الیکٹران لاس کٔرمٕتۍ، ییٚتہِ چھِن زٕے کٔرمٕتۍ لاس، تَمیُک گوٚو تیٚلہِ چھِ أمۍ اَتھ دوران یور گژھان گژھان پانٛژھ گین کٔرمٕتۍ۔ کیٛازِ ییٚتہِ چھِ ستھ ٲسمٕتۍ أمۍ لاس کٔرمٕتۍ، ییٚتہِ چھِ زٕے کٔرمٕتۍ لاس، تَمیُک مطلب گوٚو أمۍ چھِ پانٛژھ کٔرمٕتۍ گین، تیٚلہِ چھِ اَتھ ریڈکشن گٔمٕژ۔ یُتھُے MnO4 گژھِ تبدیٖل تیٚلہِ کَتھ منٛز؟ Mn ڈاے پازِٹِوَس منٛز، أمِس چھِ گٔمٕژ تیٚلہِ ریڈکشن۔ گوٚو یہِ گوٚو تیٚلہِ ریڈکشن ہاف، ریڈکشن ہاف۔ اور اگر تۄہہِ یاد آسہِ، دوٚیمِس سٹیپَس منٛز ٲسۍ بیٛاکھ چیٖز تہِ کران، یِمن ایلیمنٹن ہٕنٛدٮ۪ن آکسیڈیشن سٹیٹن منٛز چینج چھِ گژھان، تِم چھِ أسۍ کران أتی بیلنس۔ چوٗنٛکہِ ییٚتہِ اوس کاربنس کۭژاہ آکسیڈیشن سٹیٹ؟ +3، چھُ کاربنس +4، +4، ییٚتہِ چھِ میگنیٖزس +7، اور ییٚتہِ چھِ میگنیٖزس +2۔ گوٚو ییٚتہِ چھِ کاربنس منٛز چینج گٔمٕژ آکسیڈیشن سٹیٹس منٛز، تیٚلہِ چھِ اَسہِ کاربن کَرُن بیلنس۔ کٔژ کاربن ییٚتہِ؟ زٕ، ییٚتہِ چھُ اَکُے، گوٚو ٹُوایس۔ ناو میگنیٖز ییٚتہِ اکھ، ییٚتہِ تہِ میگنیٖز اکھ، گوٚو یہِ چھُ بیلنسٕے۔ گوٚو کوٚر اَسہِ دوٚیِم سٹیپ۔ اگر تۄہہِ تھوڑا یاد آسہِ، ترٛیٚیمِس سٹیپس منٛز کیٛاہ ٲسۍ کران؟ أسۍ چھِ اَتھ ایڈ الیکٹران کران۔ گوٚو ترٛیٚیمِس سٹیپس منٛز، سٹیپ تھٲرڈ، بہٕ لیکھٕ ہیٚرِ کَنۍ۔ سٹیپ تھٲرڈ لیکھو أسۍ۔ Step third. Step تھٲرڈس منٛز چھِ أسۍ ایڈ الیکٹران کران اَمہِ طریٖقہٕ to make up the difference for the oxidation number۔ وٕچھ تُہۍ بیٚیہِ لیکھٕ بہٕ، it is C2O4 dinegative, it gives two times carbon dioxide، یُس أسۍ ہاوان چھِ یَتھ، اور یَتھ چھِ آکسیڈیشن سٹیٹ ییٚتہِ +3، ییٚتہِ چھِ یَتھ +4، بیٚیہِ چھِ ییٚتہِ میگنیٖز O4 negative, یہِ دِوان Mn ڈاے پازِٹِو، یَتھ چھِ آکسیڈیشن سٹیٹ +7 اور یَتھ چھِ آکسیڈیشن سٹیٹ +2۔ ناو وٕچھ تُہۍ، ییٚتہِ چھِ +3، ییٚتہِ چھِ +4۔ گوٚو یَتھ کیٛاہ، کٔژ الیکٹران کَرو أسۍ ایڈ، أتی بَنہِ یہِ تہٕ یہِ برابر۔ یَتھ چھِ +3، یَتھ چھِ +4۔ گوٚو یَتھ چھِ اَسہِ اَکھ الیکٹران ایڈ کَرُن، یَتھ چھِ اَسہِ اَکھ الیکٹران ایڈ کَرُن۔ کلیئر؟ مگر چوٗنٛکہِ ییٚتہِ چھِ زٕ کاربن انوالو، أکِس کاربنس چھِ آکسیڈیشن سٹیٹ +3، یہِ چھُ گوٚمُت +3 پٮ۪ٹھ +4س منٛز۔ گوٚو أکِس کاربنٕچ آکسیڈیشن سٹیٹ بیلنس کرنہٕ خٲطرٕ چھِ اَسہِ یورٕ دیُن اکھ الیکٹران۔ چوٗنٛکہِ ییٚتہِ چھِ زٕ کاربن، تیٚلہِ چھِ اَسہِ دۄن کاربنن زٕ الیکٹران دِنۍ۔ مےٚ چھُ اُمید تۄہہِ آسہِ سمجھ آمُت۔ گوٚو یہِ گوٚو آکسیڈیشن ہاف۔ یہِ گوٚو آکسیڈیشن ہاف۔ کِتھ کٔنۍ کٔر اَسہِ یِمن الیکٹرانز ایڈ؟ ناو وٕچھتو ییٚتہِ ریڈکشن ہافس منٛز، ییٚتہِ چھِ +7، ییٚتہِ چھِ +2۔ گوٚو پلس 7 تہِ چھُ اَسہِ پلس 2C ہیوٗ بَناوُن، کیٛازِکہِ اَسہِ چھِ الیکٹران ایڈ کَرٕنۍ، تیٚلہِ کۭتیٛاہ الیکٹران کَرو أسۍ ایڈ تاکہِ یہِ بَنہِ پلس 2 ہیوٗ؟ گوٚو پلس 7 دِمو أسۍ پانٛژھ الیکٹران بیٚیہِ۔ یُتھُے أسۍ پانٛژھ الیکٹران دِمو، پانٛژھ کَرَن پانٛژَن ہٕنٛز پازِٹِو چارج نَلِفاے، اَتہِ روزِ پلس 2 تہٕ پلس 2 سیم۔ گوٚو یہِ گٔے ریڈکشن ہاف۔ وٲتۍ أسۍ یَتَتھ۔ اَمہِ پَتہٕ کیٛاہ وٕچھو أسۍ؟ بَڑٕ سِمپٕل چھُ یہِ۔ سٹیپ 4۔ اگر تۄہہِ تھوڑا یاد آسہِ، سٹیپ 4 منٛز کیٛاہ چھِ أسۍ کران کٲم؟ سٹیپ 4 منٛز چھِ أسۍ کران پَتہٕ آکسیجن ایٹمز بیلنس۔ سُہ سایڈ یَتھ آکسیجن ایٹم آسان کم، تَتھ دِمو تیٖتیٛاہ واٹر مالیکیوٗل۔ وٕچھ تُہۍ ییٚتہِ، ییٚتہِ چھِ آکسیجن ژور، ییٚتہِ تہِ چھِ 2 2 زا 4، گوٚو اَتھ چھُنہٕ اَسہِ دیُن کٕہٕنۍ، گوٚو ییٚتہِ لیکھو تیٚلہِ بیٚیہِ أسۍ، مگر لیکھُن چھُ یہِ کنٹِنیوٗ۔ C2O4 ڈاینگیٹِو، آکسیڈیشن سٹیٹ چھِ اَتھ plus 3، gives 2 times carbon dioxide plus 2 electrons۔ یہِ گوٚو آکسیڈیشن اَتھ، آکسیڈیشن ہاف۔ چوٗنٛکہِ یہِ اَسہِ چھُ آکسیجن بیلنس کَرٕنۍ سٹیپ 4 منٛز۔ ییٚتہِ چھِ ژور آکسیجن، ییٚتہِ تہِ چھِ ژور آکسیجن، 2 2 زا 4، گوٚو یِم چھِ بیلنس۔ ناو وٕچھ تُہۍ بیٛاکھ، MnO4 negative plus 5 electrons۔ کَتھ گوٚو یہِ، یہِ کیٛاہ چھُ دِوان ییٚتہِ؟ Mn ڈاے پازِٹِو۔ ناو وٕچھ تُہۍ ییٚتہِ کٔژ آکسیجن چھِ؟ ژور، ییٚتہِ چھِنہٕ کٕہٕنۍ، گوٚو یَتھ چھِ دِنۍ اَسہِ تیٚلہِ ژور واٹر مالیکیوٗل۔ کیٛازِکہِ آکسیجن ایٹم چھِ أسۍ بیلنس کران by giving water molecules to that side which is falling short of oxygen atoms۔ گوٚو یہِ گوٚو ریڈکشن ہاف۔ ناو وٕچھتو، گوٚو سٹیپ 4 کوٚر اَسہِ۔ سٹیپ فِفتھ اگر تۄہہِ یاد آسہِ، سٹیپ فِفتھ چھِ أسۍ کران، سٹیپ فِفتھ مےٚ باسان ہیٚرِ کَنی لیکھو أسۍ، تاکہِ یہِ گژھِ تۄہہِ سہل۔ سٹیپ فِفتھ، سٹیپ فِفتھ چھِ أسۍ کران ایانِک ریئیکشن خٲطرٕ۔ سٹیپ فِفتھ چھِ أسۍ کران ایانِک ریئیکشن خٲطرٕ۔ اَتھ منٛز چھِ أسۍ، اگر ریئیکشن ایسِڈِک میٖڈیَمَس منٛز آسہِ، سُہ کِتھ کٔنۍ کَرو بیلنس تہٕ بیسِک میٖڈیَمَس منٛز۔ چوٗنٛکہِ اگر تۄہہِ یاد آسہِ، گۄڈٕنیتھٕے مےٚ وَنیمو تۄہہِ، یہِ چھِ ایسِڈِک میٖڈیَمَس منٛز، اور ایسِڈِک میٖڈیَمَس منٛز چھِ یَتھ سٹیپَس منٛز، یُس سٹیپ 5 چھُ، اَتھ منٛز چھِ أسۍ ایکچُؤلی آسان کران ہایڈروجن ایٹمز بیلنس۔ سُہ سایڈ یَتھ ہایڈروجن ایٹم چھِ کم، ایسِڈِک میٖڈیَمَس منٛز چھِ تَتھ سایڈَس دِنۍ اَسہِ H positive آیَن تیٖتیٛاہ۔ وٕچھتو کِتھ کٔنۍ، یہِ لیکھو تیٚلہِ سٹیپ 5، گوٚو C2O4 dinegative gives 2 times carbon dioxide plus 2 electrons۔ بیٚیہِ لیکھو أسۍ اَتھ یہِ MnO4 negative gives plus, sorry, 5 electrons، 5 electrons چھِ لیکھٕنۍ اَتھ سۭتۍ، gives Mn dipositive plus 4 times water molecules۔ Now, step فِفتھَس منٛز کیٛاہ چھِ أسۍ کران؟ Hydrogen atoms balance. چوٗنٛکہِ ایسِڈِک میٖڈیَمَس منٛز چھِ ہایڈروجن ایٹم یِوان اَمہِ طریٖقہٕ بیلنس کرنہٕ، یَتھ سایڈَس ہایڈروجن ایٹم کم آسان، تَتھ چھِ پٮ۪وان تیٖتیٛاہ H positive آیَن دِنۍ۔ وٕچھتو، یَتھ چھُنہٕ اَسہِ ہایڈروجن کٕہٕنۍ، ییٚتہِ تہِ چھُنہٕ ہایڈروجن کٕہٕنۍ، ییٚتہِ چھُنہٕ اَسہِ ہایڈروجن کٕہٕنۍ، ییٚتہِ چھُ 4 2 زا 8، گوٚو ییٚتہِ چھِ ٲٹھ ہایڈروجن، گوٚو ییٚتہِ چھُنہٕ کٕہٕنۍ، گوٚو ییٚتہِ چھِ دِنۍ 8 H positive ions. مےٚ چھُ اُمید تۄہہِ آسہِ سمجھ آمُت۔ گوٚو اَسہِ یہِ سٹیپ تہِ، سٹیپ 5 تہِ گوٚو اَسہِ کلیئر۔ ناو سٹیپ 6، سٹیپ 6 منٛز کیٛاہ چھِ کران کٲم أسۍ، اگر تۄہہِ تھوڑا یاد آسہِ، ییٖتیٛاہ الیکٹرانز آکسیڈیشنہِ دوران آسان لاس گٔمٕتۍ، تِتی گژھن gain during reduction half. Step 6، یَتھ منٛز کیٛاہ چھِ کران کٲم أسۍ؟ أسۍ چھِ کران اِکولایز۔ ییٖتیٛاہ الیکٹرانز لاس آسان گٔمٕتۍ، تِتی گژھن آسٕنۍ گٔمٕتۍ گین۔ ییٖتیٛاہ لاس آسان گٔمٕتۍ ڈیوٗرِنٛگ آکسیڈیشن ہاف، چوٗنٛکہِ یہِ چھُ آکسیڈیشن ہاف، تِتی گژھن گین ڈیوٗرِنٛگ ریڈکشن ہاف۔ تَمہِ خٲطرٕ چھِ أسۍ ملٹِپلاے ہٮ۪کان کٔرِتھ باے سیوٗٹیبٕل اِنٹیجرز۔ ناو وٕچھتو، ییٚتہِ چھِ یہِ دِوان زٕ الیکٹران، مگر ییٚتہِ چھِ استعمال گژھان پانٛژھ۔ گوٚو وۄنۍ کیٛاہ کَرو أسۍ کٲم؟ أسۍ کِتھ کٔنۍ ہٮ۪کو یِم الیکٹران ییٖتیٛاہ اَتہِ لاس گژھن، تِتی گژھن یورٕ گین؟ أسۍ کیٛاہ کَرو کٲم؟ یَتھ ریئیکشنہِ کَرو أسۍ اوور آل کَرو ملٹِپلاے یِم 5 سۭتۍ، اور یَتھ ریئیکشنہِ کَرو ملٹِپلاے یِم 2 سۭتۍ۔ أتی گژھن ییٖتیٛاہ الیکٹران لاس گژھن ڈیوٗرِنٛگ آکسیڈیشن ہاف، تِتی گژھن گین ڈیوٗرِنٛگ ریڈکشن ہاف۔ ناو وٕچھتو تیٚلہِ سٹیپ 6 کِتھ کٔنۍ کَرو أسۍ؟ گوٚو أسۍ لیکھو C2O4 dinegative gives 2 times carbon dioxide plus 2 times electrons۔ اَتھ کَرو أسۍ ملٹِپلاے، ییٚتہِ کٔژ الیکٹران چھِ دِوان یہِ؟ 5 الیکٹرانز۔ یہِ 5 کَرو ملٹِپلاے یَتھ، گوٚو اِنٹوٗ کَروس 5۔ یہِ گوٚو آکسیڈیشن ہاف بیٚیہِ۔ ناو وٕچھتو یہِ 8 times H positive plus MnO4 negative plus 5 electrons gives Mn2 positive plus 4 H2O. Now, یَتھ ریکشن کوٚر اَسہِ ملٹِپلاے 5 سۭتۍ، یَتھ کوٚر اَسہِ ملٹِپلاے ییٚمہِ کہِ 2 سۭتۍ۔ تۄہہِ تَرِ وُنہِ فِکرِ مےٚ کیٛازِ کوٚر یَتھ ملٹِپلاے 2 سۭتۍ۔ یہِ گوٚو ریڈکشن ہاف، ریڈکشن ہاف۔ وٕچھتو، اگر تُہۍ یَتھ وٕچھِو، 5 2s گوٚو 10 اِلیکٹران یِن اَسہِ یَتَتھ تہِ۔ گوٚو آکسِڈیشن دوران یِن اَسہِ 10 اِلیکٹران پَتہٕ۔ 2 5s 10، گوٚو گین تہِ گژھن ییٚتہِ 10 اِلیکٹرانز۔ یِم اِلیکٹرانز اِکوَلایز کرنہٕ خٲطرٕ چھِ پٮ۪وان اَسہِ یِمو سیوٗٹیبل اِنٹیجرو سۭتۍ اَتھ ملٹِپل کَرُن، تاکہِ electrons lost during oxidation half becomes equal to the number of electrons gained during reduction half. اور تَمہِ پَتہٕ کیٛاہ آسہِ کران، اگر تۄہہِ یاد آسہِ، یُتھُے أسۍ یہِ ہن چھِ کران، تَمہِ پَتہٕ چھِ یِمنٕے آکسِڈیشن ہافَس تہٕ ریڈکشن ہافَس پانہٕ ؤنۍ کران ایڈ، اَسہِ چھِ میلان فاینل ریڈاکس ریکشن۔ ناو، یَتھ کَرو گۄڈٕ یہِ ملٹِپلاے۔ اگر بہٕ بیٚیہِ لیکھٕ آکسِڈیشن ہاف پَتہٕ 5 into this, that means 5 times C2O4 dinegative gives 5 2s are 10 times carbon dioxide plus 10 times electrons. یہِ گوٚو بیٚیہِ آکسِڈیشن ہاف۔ ناو ریڈکشن ہاف کیٛاہ یِیَس؟ 2 8s گوٚو 16 H positive plus 2 times MnO4 negative plus 2 5s گوٚو یہِ 10 electrons gives 2 times Mn dipositive plus 2 4s are 8 times H2O. یہِ کُس گٔیَس؟ Reduction half. ناو کٔرۍتو یِمن پانہٕ ؤنۍ ایڈ، یہِ ایڈ ہاوٕ بہٕ ہیٚرِ کَنہِ۔ مےٚ چھُ اُمید تۄہہِ آسہِ یہِ سمجھ آمُت۔ تُہۍ ہیٚکِو اَتھ نظر دِتھ۔ ییٚتہِ کَرٕ بہٕ ایڈ یَتھ یِمن دۄن ریکشن۔ یہِ چھِ سٹیپ، فاینل سٹیپ یہِ اَسہِ، فاینل سٹیپسٕے منٛز چھِ أسۍ یہِ کران۔ ناو وٕچھتو ییٚلہِ ایڈ کَرو کیٛاہ بَنہِ اَسہِ؟ گوٚو فاینل ریکشن کیٛاہ بَنہِ؟ یِمن دۄن کَرو پانہٕ ؤنۍ ایڈ، یِمن دۄن کَرو پانہٕ ؤنۍ ایڈ۔ گوٚو ریکٹنٹ سایڈ کیٛاہ ییٚتہِ؟ 5 times C2O4 dinegative plus، گوٚو ییٚلہِ مۄکلو اَسہِ، 16 times H positive plus 2 times MnO4 negative plus 10 times electrons, 10 electrons gives 10 times carbon dioxide, 10 times carbon dioxide plus 10 electrons plus 2 times Mn dipositive plus 8 times water. ناو یِتھ کٔنۍ تۄہہِ مےٚ پتہ، تۄہہِ ووٚنمُت چھُ مےٚ کہِ لاسٹ وٕچھِو تُہۍ، اَسہِ ما چھِ ریکٹنٹ سایڈ تہٕ پروڈکٹ سایڈ کانٛہہ سیم کانٹِٹی، تِم کَرو کینسل۔ تہٕ اگر تُہۍ ییٚتہِ وٕچھِو، 10 اِلیکٹران چھِ ییٚتہِ اَسہِ یوٗز گژھان، یہِ چھِ 10 اِلیکٹران دِوان، گوٚو أسۍ ہٮ۪کو یِم کینسل آوُٹ کٔرِتھ۔ بیٚیہِ ما چھُ اورٕ کانٛہہ؟ وٕچھتو تیٚلہِ فاینل ریکشن کیٛاہ بَنہِ اَسہِ تیٚلہِ؟ Final reaction, that is 5 times C2O4 dinegative plus 16 times H positive plus 2 times MnO4 negative gives 10 times carbon dioxide plus 2 times Mn dipositive plus 8 times H2O. ناو تۄہہِ چھُ وٕچھِنۍ یہِ ریکشن چھا بیلنس۔ بیلنس وٕچھنہٕ خٲطرٕ کیٛاہ کیٛاہ چھِ تۄہہِ کَرٕنۍ کٲم؟ اَکھ چھِ، سوری، اَکھ چھِ تۄہہِ وٕچھِنۍ ایٹمز چھا بیلنس، بیٚیہِ چارٕج۔ ناو وٕچھتو، کاربن چھِ ییٚتہِ، 5 2s گوٚو 10، گٔے 10، ییٚتہِ چھِ 10 کاربن۔ آکسیجن چھِ ییٚتہِ، 5 4s 20، 20 تہٕ 8، کیٛازِ 2 4s گٔے 8، گٔے 28۔ یہِ گوٚو 10 2s گوٚو 20، 20 تہٕ یہِ 8 گٔے 28۔ پَتہٕ کیٛاہ روٗد اَسہِ؟ ہایڈروجن چھِ ییٚتہِ 16، یہِ گوٚو 8 2s گوٚو 16۔ ناو چارٕج وٕچھتو تیٚلہِ ییٚتہِ، چارٕج کۭژاہ چھِ ییٚتہِ؟ ییٚتہِ چھِ زٕ نیگیٹِو، زٕ نیگیٹِو، مگر یِم چھِ 5 ٹایمٕز، گوٚو 5 2s گوٚو 10، 10، 10 تہٕ بیٚیہِ گٔے یِم زٕ، کیٛازِ 2 ٹایمٕز چھِ، 10 زٕ گٔے 12، 12 نیگیٹِو چارج، 16 پازِٹِو چارج۔ گوٚو تیٚلہِ چھِ اوور آل ژور پازِٹِو چارج ییٚتہِ روزان، پازِٹِو چارج ژور۔ ییٚتہِ وٕچھتو تُہۍ، 2 2s 4، گوٚو ژور پازِٹِو چارج ییٚمٮ۪ن تہِ۔ گوٚو چارج تہِ چھِ بیلنس، تہٕ یِم ڈِفرنٹ ایلیمنٹ ہٕنٛدۍ ایٹم چھِ، یِم تہِ چھِ balance. So this was all about the balancing of redox reactions by ion electron method. مےٚ چھُ اُمید تۄہہِ آسہِ سمجھ آمُت۔ سٹل بیٚیہِ کینٛہہ ایگزامپلز چھِ، تِمن کٔرِو تُہۍ پانہٕ تہِ پریکٹس، تاکہِ تۄہہِ گژھِ زیادٕ اَصٕل پٲٹھۍ کلیئر۔ So thank you, dear students.